او پاپا، واریاہ کال گوٚو دٔلیٖل بوزنَسٕے، آز وَن تہٕ کینٛہہ جوک دٔلیٖلا۔ کیٛاہ جوک دٔلیٖلا وَنَے کیٛاہ بہٕ؟ او وَن کینٛہہ آز جوک دٔلیٖلا یَتھ مَزٕ لَگہِ۔ بوز با گبرا، گۄڈٕنٮ۪تھ وَن تہٕ ژٕ مےٚ، سبقَس ٲسوا؟ اَوا ٲسۍ۔ ہوم ؤرٕک کوٚرتھا؟ اَوا کوٚر۔ نٮ۪ماز پوٚرتھا؟ اَوا پوٚر۔ اچھا گوٚو ٹھیٖک چھُ۔ نٮ۪ماز پٔرِتھ آکھا ژٕ وٕنکٮ۪س؟ اَوا آوُس۔ اچھا گوٚو ٹھیٖک۔ بوز سا گبرا، یہِ اوس اکھ زمانہ اکھ۔ کیٛاہ اوس؟ زمانہ اکھ۔ اکھ زمانہ اکھ۔ تیٚلہِ تَمہِ وقتہٕ ٲس أکِس شہرس أکِس منٛز اکھ بُڈٕ موجا۔ کیٛاہ ٲس؟ بُڈٕ موجا اکھ۔ اکھ بُڈٕ موجا اکھ۔ أمۍ سٕے اوس کُنُے اولاد۔ کیٛاہ اوسُس؟ کُنُے اولاد۔ کُنُے اولاد۔ خاندار اوسُس گوٚمُت مٔرِتھ۔ خاندار اوسُس گوٚمُت مٔرِتھ۔ مٔرِتھ۔ وۄنۍ چھُس نا یہِ اولاد۔ آ۔ بہرحال، یِتھ کٔنۍ زونُن موٚزوٗرۍ مشغل تَشہِ بَشہِ کٔرِتھ تہٕ کوٚرُن أمِس لٔڑکَس خاندر۔ کیٛاہ کوٚرنَس؟ خاندر۔ خاندر۔ خاندرا واندرا ییٚلہِ کوٚرنَس تہٕ منٛزٕ گوٚو کیونٛژ کالا، چھَس وۄنۍ خاندارِنۍ تہِ گَرِ، چھُ وۄنۍ پانہٕ تہِ۔ تہٕ منٛزٕ گوٚو کیونٛژ کالا، أمِس گٔے یہِ خاندارِنۍ مالیُن۔ کوٚت گٔیَس؟ مالیُن۔ مالیُن۔ ییٚلہِ یہِ مالیُن گٔیہِ تہٕ یہِ چھُ بِہِتھ، مگر یہِ تہِ اوس سادَے پَہَن۔ یہِ تہِ اوس سادَے پَہَن۔ سادَے پَہَن۔ برٛونٛٹھِم لُکھ ٲسۍ سٲری سادَے، یہِ اوس رَژھِ ہنا اَمہِ کھۄتہٕ زیادَے پَہَن۔ بہرحال، تہٕ وقتَس وقت ووت، دۄہا اَکھ بَنیو۔ أمۍ ووٚن أمِس ماجہِ پنٛنہِ، دوٚپنَس، "ہَتَے، سۄ گٔیاے مالیُن تہٕ بہٕ گژھَے تٔمِس، بہٕ دَپَس، ییٚتہِ چھِ ماجہِ پٮ۪وان کٲم زیادٕ، وَلہٕ وۄنۍ گَرٕ۔" دوٚپنَس، "نہٕ لَگ یا اَدٕ، اوترٕ نہٕ اَدٕ، سُہ گوٚو زیادٕ رُت، سُہ گوٚو زیادَے رُت، گژھ تہٕ اَن تَن خاندارِنۍ پَنٕنۍ۔" دوٚپنَس، "اوے موج، بہٕ ہَے گژھَے۔" دوٚپنَس، "اَدٕ کیٛاہ گژھ، مگر ژٕ ہاو کٔرۍ زِ کٲم، ژےٚ چھُے وۄنۍ گژھنُے ہووُر۔" دوٚپنَس، "اچھا۔" دوٚپنَس، "تَتہِ وٕچھ زِ تِمَن سیُن کیٛاہ آسہِ۔" کیٛاہ وٕچھ زِ؟ سیُن کیٛاہ آسہِ؟ سیُن کیٛاہ آسہِ؟ بہٕ دِمَے وارِ رَژھِ ہنا اَکھ، سۄ تھٲیزِ بیٚبہِ منٛز۔ یہِ تِمَن سیُن آسہِ، مےٚ أنۍ زِ پانَس کِتھ سِنۍ رَژھِ ہنا۔ کیٛاہ أنۍ زٮ۪م؟ سِنۍ رَژھِ۔ سِنۍ رَژھِ ہنا۔ أمِس چھُنا پَتہ یہِ گژھِ وۄنۍ ہووُر۔ أمِس مارن کُکڑا پھُکڑا تہٕ أمِس آسہِ ماز واز باضٲبطہٕ، مےٚ اَنہِ وۄنۍ سِنۍ رَژھا تورٕ۔ غریٖبٕے پَہَن آسہِ ہن۔ بہرحال، سَکھریو وۄنۍ ہووُر کُن۔ کوٚت سَکھریو وۄنۍ؟ ہووُر کُن۔ ہووُر کُن۔ ماجہِ پننہِ تُجِس یہِ وارِ ہن، یہِ تھٲوٕن بیٚبہِ منٛز۔ کَتھ منٛز؟ بیٚبہِ منٛز۔ بیٚبہِ منٛز۔ چھُ پَکان ہووُرِ وَزہَس۔ کَتھ چھُ پَکان؟ ہووُرِ وَزہَس سۭتۍ۔ بہرحال، مگر یہِ درٛاو ژیٖری پَہَن گَرِ۔ کیٛاہ درٛاو؟ ژیٖری پَہَن۔ ژیٖری پَہَن۔ ہووُر ٲسِس واریاہ دوٗر۔ بہرحال چھُ پَکان پَکان تہٕ ووت یہِ وۄنۍ ہووُر۔ کوٚت ووت؟ ہووُر۔ ہووُر۔ ژیر چھُ گوٚمُت وقت، یہِ ووت ژیٖری پَہَن۔ شام وقت چھا سَپدیومُت؟ شام اَپور چھا سَپدیومُت؟ یِمو دوٚپ، "ہَتو اورٕ آو زامتُر، وۄنۍ کیٛاہ کَرو؟ سیُن۔ وۄنۍ کیٛاہ کَرو؟" سیُن۔ سیُن۔ یہِ أمۍ سُنٛد خاندارنہِ ؤژھٕکھ، دوٚپنَس، "نہٕ آسنُے گوٚژھ کینٛہہ۔" دوٚپنَس، "ہَتَے وۄنۍ چھُنہٕ پَرواے کینٛہہ، کالچَن یہِ آسہِ وۄنۍ تہٕ تہِ، تہٕ صُبحن مارو پَتہٕ وۄنۍ کۄکُرا، صُبحن مارو کۄکُرا۔" دوٚپُس، "آسا آز۔" بہرحال، کالچَن یِمو کیٛاہ سا چھُ سیُن اَمہِ دۄہ روٚنمُت؟ اَلہٕ ژوٚکِنۍ۔ کیٛاہ چھُکھ روٚنمُت؟ اَلہٕ ژوٚکِنۍ۔ اَلہٕ ژوٚکِنۍ۔ بہرحال، چیٚیَن چایا پایا، ووت وۄنۍ ژیر بَتہٕ موقعُک ٹایم، اوٚنہَس وۄنۍ بَتہٕ۔ کیٛاہ اوٚنہَس؟ بَتہٕ۔ بَتہٕ۔ بَتہٕ ییٚلہِ اوٚنہَس، پُشرووُن اَتھا پَتھا تہٕ لوگُن کھیوٚن بَتہٕ۔ کیٛاہ لوگُن کھیوٚن؟ بَتہٕ۔ بَتہٕ۔ وٲر تھٲوٕن آیَس منٛز۔ وٲر تھٲوٕن آیَس منٛز۔ آیَس۔ یہِ بَتہٕ ییٚلہِ کھیوٚن لوگُن، یِمَن چھُ سیُن اَلہٕ ژوٚکِنۍ۔ کیٛاہ چھُکھ سیُن؟ اَلہٕ ژوٚکِنۍ۔ اَلہٕ ژوٚکِنۍ۔ یہِ چھُ وٕچھان اورٕ ما واتہِ بیٚیہِ کینٛہہ، اورٕ ما ووت بیٚیہِ کینٛہہ۔ خاندارنہِ آیَس، دوٚپنَس، "چھُکھا ژٕ بوزان؟" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "صُبح اَکھ نا ژیٖری پَہَن، وۄنۍ کَرو سیُنُک تلاش صُبحَن۔" کیٛاہ کَرو؟ سیُن۔ صُبحَس۔ صُبحَن۔ تہٕ وٕنکٮ۪ن یہِ گَرٕ سوز تہٕ تِم وٕنکٮ۪س کھٮ۪مو تہٕ أسۍ۔ دوٚپنَس، "نہ، اَدٕ پَرواے چھُنہٕ کینٛہہ۔" تہٕ بہرحال، بیٚیہِ تہِ چھِ کھٮ۪وان بَتہٕ۔ کیٛاہ لوگُکھ وۄنۍ؟ بَتہٕ کھیوٚن۔ بَتہٕ کھیوٚن۔ خاندارِنۍ ؤژھٕس، یِہوٚے چھَس اَنان بَتہٕ وَتہٕ اوٚننَس تہٕ پانہٕ تَرنَے اَپور۔ دوٚپُکھ، أمِس ما یی وۄنۍ شرمٕے کھٮ۪نَس، تہٕ یہِ چھُ وۄنۍ کُنُے زوٚن کَمرَس منٛز کھٮ۪وان۔ کَتہِ چھُ کھٮ۪وان؟ کَمرَس منٛز۔ یِمَن اوس اَلہٕ ژوٚکٮ۪ر سیُن، أمِس چھُ اَلہٕ ژوٚکٮ۪ر قبلیا برونٛٹھ کَنہِ، ٹوٗرِ پیالَس منٛز یا کھوسا، برونٛٹھ ٲسۍ کھٲسۍ، ٹوٗرۍ کَتہِ گٔیے پٲدٕ؟ برونٛٹھ ٲسۍ کھاسٮ۪ن منٛز اَنان۔ چاے ٲسۍ چٮ۪وان کترِو پیالن منٛز۔ بتہٕ ٲسۍ کھٮ۪وان کترِو بانن منٛز برونٛہمِس وقتس منٛز۔ بہرحال، أمۍ ییٚلہِ بسم اللہ کوٚر، لوگُن بتہٕ کھیوٚن، أمۍ وُچھ، أمِس آو مزے ہیوٗ۔ أمِس آو مزے ہیوٗ اَتھ۔ دوٚپُن، آ، یہِ چھُ اَصٕل۔ بہرحال چھُ کران کٲم، بتہٕ مِنٛڈا مِنٛڈا تُلان، ہُمہِ منٛز تُلان اَلہٕ ژوٚکٮ۪ر، ہُمہِ منٛز تُلان اَلہٕ ژوٚکٮ۪ر کاشوٕ جوڑا جوڑا، تِم اکھ قطرٕ بران ہۄتھ وارِ، بیٛاکھ چھُ تھاوان ہۄتھ منٛز۔ کیٛاہ چھُ تھاوان؟ بتس پٮ۪ٹھ۔ اما یہِ چھُ صرف دَپان 10 مِنٹہِ بعد، "أنِو سا سِنۍ رَژھِ ہنا۔" کیٛاہ؟ "أنِو سا سِنۍ رَژھِ ہنا۔" یِم چھِ دَپان، "اما ییٚمِس کیٛاہ گوٚو؟ أمِس ہے اَلہٕ ژوٚکرَس کُنُے ظٲہِر ہووُن۔" بہرحال، یوٚتام أمِس وٲر لٔج، بٔرِتھ کھَتھ۔ بہرحال، یہِ چھُ وۄنۍ کھٮ۪وان، نٮ۪صبہٕ اَپورُے پَہَن مۄکلووُن بَتہٕ کھٮ۪تھ۔ أمۍ دوٚپ، دوٚپُن، "بہٕ دِمہٕ ہا نظر، یہِ وٲر کھٔژا بٔرِتھ کِنہٕ وُنہِ چھُ أڑٕے۔" أمۍ ییٚلہِ یِتھ کٔنۍ اَتھٕ ترٛوو، أمِس پھسیو اَتھَے۔ کیٛاہ پھسیو؟ اَتھَے۔ اَتھٕ پھسیو وارِ منٛز۔ وۄنۍ کیٛاہ بَنٮ۪س؟ وۄنۍ کِتھ کٔنۍ کھیٚیہِ بَتہٕ؟ وۄنۍ کِتھ کٔنۍ پٕٹھرایہِ اَتھٕ؟ بہرحال، أمۍ تھوٚو وۄنۍ اَتھٕ یِتھَے کٔنۍ بیٚگہِ منٛز تہٕ خانٛدارنہِ آیہِ، دوٚپنَس، "کھےٚ بیٚیہِ، ژےٚ کھیٚیہِ بیٚیہِ، ژےٚ چھُ توٚرُے کھیوٚمُت۔" دوٚپنَس، "بَس، مےٚ کھیوٚو۔" دوٚپنَس، "پٕٹھراو۔" دوٚپنَس، "مےٚ پٕٹھروو۔" یہِ چھُنہٕ أمِس تہِ شَکھ پاوان کینٛہہ۔ بہرحال، تہٕ تُلۍ ہُمو بانہٕ وانہٕ تہٕ تارِکھ وۄنۍ اَپور۔ یہِ چھُ بِہِتھ۔ یہِ چھُ بیٚگہِ منٛز صرف نٔر تھٲیِتھ۔ کیٛاہ چھُ تھٲیِتھ؟ نٔر۔ بیٚگہِ منٛز نٔر۔ نٮ۪بر ما کَرِ؟ أمِس چھُنہ اَتھٕ پھسیومُت اَلہٕ ژوٚکٮ۪ر وارِ منٛز۔ یہِ چھُ وۄنۍ ٲکھِتھ کھووُرٕے یوت نٔر کران یِتھ کٔنۍ نٮ۪بر۔ کیٛاہ؟ اَمی سۭتۍ چھُ وۄنۍ کران کَتھا باتھا ہورٕ کُن یورٕ کُن تہٕ ہُہ نٔر چھُ بیٚگہِ منٛزٕے تھٲیِتھ دٔچھِنۍ اَتھٕ۔ کیٛاہ چھُ تھٲیِتھ؟ بیٚگہِ منٛز۔ بیٚگہِ منٛز۔ بہرحال، گوٚو واریاہ ٹایم تہٕ وۄنۍ چھِ بِہِتھ، 10 بجہِ چھا بِہِتھ، 11 بجہِ تام چھا بِہِتھ، مۄکلوو بِہِتھ، وَنان ہورٕ یہِ دٔلیٖلا، یورٕ یہِ دٔلیٖلا، آیَس ہَش تہِ، آس ۂہَر تہِ، آس ہیٚہَر باب تہِ۔ بہرحال چھِ وۄنۍ بِہِتھ ژیر تام کران کَتھا باتھا تہٕ بہرحال دوٚپُکھ، نہ پٔژھِس ترٛاوو بِستَر۔ یِمَن ترٛووُکھ وۄنۍ بٲژَن الگ کَمرَس منٛز۔ کیٛاہ ترٛووہکھ؟ الگ کَمرَس۔ الگ کَمرَس منٛز۔ برونٛٹھ ٲس غُربت، برونٛٹھ ٲس غُربتھٕے۔ یِتھ کٔنۍ اوس نہٕ حِساب کِتاب، یِم پۄختہٕ مکانہٕ ٲسۍ نہٕ، پۄختہٕ بِلڈِنٛگ آسہٕ نہٕ، برونٛٹھ ٲسۍ خام مکان۔ کیٛاہ ٲسۍ؟ خام مکان۔ خام مکان۔ اَڑٮ۪ن ٲسۍ خام مکان، اَڑٮ۪ن ٲسۍ لٔکرِ چبارٕ تہٕ یِہوٚے بٔستِیا ٲس برٛونٛٹھمِس وقتس منٛز۔ بہرحال ترٛووُس وۄنۍ بِستَر أکِس کَمرَس أکِس منٛز تہٕ شوٚنٛگۍ۔ تٔرۍ یِم بٲژ وۄنۍ تہٕ ہُم تہِ تٔرۍ پنٛنٮ۪ن پنٛنٮ۪ن کَمرَن تہٕ شوٚنٛگۍ۔ اما ییٚلہِ یہِ شوٚنٛگ وۄنۍ تہٕ یہِ چھُ بِہِتھ بِستَرَس منٛز، دوٚپنَس، "ہَتَے ژٕ وَن تہٕ مےٚ اَکھ چیٖز، مےٚ ہاے گٔیٛاو یِتھ کٔنۍ دٔلیٖل، ماجہِ وَنیٛاو تَتہِ أنۍ زِ سِنۍ رَژھ، مےٚ ہاے أنۍ سِنۍ رَژھ، سۄ بَریٛایِم وارِ منٛز۔" یہِ چھُ وَنان وۄنۍ پنٛنہِ خانٛدارنہِ۔ تہٕ وۄنۍ پھسیو مےٚ اَتھٕ۔ دوٚپنَس، "وۄنۍ نیر نٮ۪بر تہٕ نٮ۪برٕ کَنہِ چھے کٔنۍ آنٛگنَس منٛز یا برٛانٛدَس پٮ۪ٹھ، اَتٮ۪ن چھے کٔنۍ، وۄنۍ پھٕٹراو تٔتھۍ کُن تہٕ یہِ پیٚیہِ پَتھر تہٕ وَلہٕ تہٕ شۄنٛگو۔" دوٚپنَس، اَدٕ۔ ییٚلہِ نٮ۪بر درٛاو، اما یِمن چھِ تیٖرۍ ویٖرۍ۔ أمۍ سٕنٛدِس مٲلِس چھُ اَتہِ تیٖرۍ ویٖرۍ پانَس تہِ، یہِ چھُ تیٖرۍ وارٕ أمِس نٮ۪برٕ کَنہِ، یہِ چھُ أتھِسٕے شٔنٛگِتھ برٛانٛدَس پٮ۪ٹھ۔ کیٛاہ شٔنٛگِتھ؟ برٛانٛدَس پٮ۪ٹھ۔ برٛانٛدَس پٮ۪ٹھ۔ ہُہ ییٚلہِ درٛاو، مگر أمِس اوس نہٕ بِچٲرِس تالہِ مَستُے۔ کٔمِس اوس نہٕ تالہِ مَستُے؟ أہٕنٛدِس ہیٚہرٕ بابَس۔ یہِ چھُ شٔنٛگِتھ، زوٗن چھُ تابان، زوٗن چھُ تابان۔ أمِس آو نہٕ بوزنہٕ کینٛہہ، أمِس چھُ پَتہ یہِ چھِ کٔنۍ۔ کیٛاہ چھِ؟ کٔنۍ۔ کٔنۍ۔ أمۍ تُج یہِ وٲر دُدَس تہٕ اَتھٕ سانٕے تہٕ کُنُے ٹاس۔ یہِ پھاٹنووُن أمِس کَلَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ پھاٹنووُن؟ کَلَس۔ ہُہ چھُ دَپان، "وٲے خۄدایو، مٮ۪نٛگو پھوٚٹ، مٮ۪نٛگَن ہو نوٗن۔" کیٛاہ چھُ دَپان؟ مٮ۪نٛگَن ہو نوٗن۔ مٮ۪نٛگَن ہو نوٗن۔ یہِ چھُ وۄتھراوُن یَپٲرۍ تہِ اَلہٕ ژوٚکیٛاہ، یَپٲرۍ تہِ دوٚپُن، "ہَتا مٮ۪نٛگَن ہو نوٗن۔" کیٛاہ؟ مٮ۪نٛگَن ہو نوٗن۔ مٮ۪نٛگَن۔ أمِس چھَنہ پَتہ مےٚ پھچہِ مٮ۪نٛگہٕ تہٕ یہِ چھُ وۄنۍ یِمَے فیشن۔ بہرحال، ہُمو دوٚپُس، "کیٛاہ ہا کیٛاہ دۄہ ہا تہٕ یہِ کِہِنٛز دٔلیٖل، خبر کیٛاہ دٔلیٖل؟" بہرحال، وٕچھُکھ وۄنۍ تہٕ کٔرٕکھ ژھۄپہٕ ژھۄپایی تہٕ شیٚنٛگۍ۔ ییٚلہِ وۄنۍ شیٚنٛگۍ، یہِ تہِ اوس نہ سادَے ہیوٗ حساب ٲسۍ وَنان۔ بہرحال، ییٚلہِ وۄنۍ شیٚنٛگۍ، پٔہراو گوٚو، یہِ دَپان خانٛدارِ، "ژٕ وَن تہٕ مےٚ، یَتھ مَٹَس منٛز کیٛاہ چھُ؟" دوٚپمَس، "یَتھ منٛز چھُ اَسہِ مٲنٛچھ۔" کیٛاہ چھُ؟ مٲنٛچھ۔ مٲنٛچھ۔ دوٚپمَس، "اچھا، اَتھ کیٛاہ کَران؟" دوٚپمَس، "یہِ ہا چھُ کھٮ۪وان چایہِ سۭتۍ۔" کَتھ سۭتۍ کھٮ۪وان؟ چایہِ سۭتۍ۔ چایہِ سۭتۍ۔ دوٚپمَس، اچھا۔ دوٚپمَس، "یَتھ مَچہِ منٛز کیٛاہ چھُ؟" دوٚپمَس، "یَتھ منٛز چھُ ییر۔" کیٛاہ چھُ؟ ییر۔ ییر۔ دوٚپنَس، اچھا۔ دوٚپنَس، اَتھ کیٛاہ چھُ کَران؟ دوٚپنَس، یہِ چھُ کٕنان۔ یہِ چھِ کٕنان یِمَن تیرٮ۪ن ہُنٛد ییر سوٚمبراوان، یہِ چھُ اَنان نٮ۪ت وٮ۪ت، پَتہٕ چھُ کٕنان سونٛتہٕ خٲطرٕ۔ دوٚپنَس، تی یا؟ دوٚپنَس، اَوا۔ دوٚپنَس، وۄنۍ ریٚتۍ یا پٔژھۍ چھِ یا وۄنۍ یَپٲرۍ کِنۍ یِن وۄنۍ ییر ہٮ۪نہٕ وٲلۍ تہٕ کٕنو یہِ ییر۔ کیٛاہ؟ کٕنو یہِ ییر۔ اَوا۔ بہرحال، دوٚپنَس، تَلہٕ ییٚمہِ مٲنٛچھ منٛز یہِ رَژھِ ہنا۔ اَمہِ مٲنٛچھ منٛز یہِ رَژھِ ہنا اَکھ، بہٕ وٕچھِ ہا اَتھ کیُتھ مَزٕ آسہِ۔ یہِ خانٛدارِنۍ ؤژھٕس، أمۍ تُل اَمہِ مٲنٛچھ مَٹہٕ منٛز رَژھِ ہنا تہٕ تُلنٲوٕن أمِس پیالَس منٛز۔ أمۍ ییٚلہِ کھیوٚو، أمِس آو اَتھ مَزٕ زبردست۔ اَتھ چھُ شکر، کھنٛڈ۔ دوٚپُن، آہا ہا، ہَتو یَتھ کیٛاہ دِیہِ ترٛٹھ۔ کیٛاہ؟ ترٛٹھ۔ یَتھ مَزٕ ترٛٹھ۔ دوٚپنَس، ہے، ناے وۄنۍ کَرو کٲم، وۄنۍ شۄنٛگو أسۍ۔ یہِ تہِ اوس نا سادَے ہیوٗ۔ دوٚپنَس، ناے، یہِ تھاوو أسۍ یِتھ کٔنۍ شاندَس پٮ۪ٹھ۔ اَتھ کوٚرُکھ رَجہِ ٹھُکنَے تھوٚوُکھ اَویزان۔ کیٛاہ تھوٚوُکھ؟ اَویزان۔ کُس؟ مٲنٛچھ مَٹھ۔ مٲنٛچھ مَٹھ۔ رَجہِ ٹُکرٕ کٔرِتھ۔ تہٕ تَلہٕ کَنہِ کوٚرنَس زٔدۍ پیٖنٛتہِ ہنا۔ اَتھ چھُ آسان پھیُرا پھیُرا۔ أمۍ دوٚپنَس، یہِ وَسہِ نہٕ وۄنۍ پانَے ٲسَس منٛز۔ کیٛاہ وَسٮ۪م؟ پانَے ٲسَس۔ پانَے ٲسَس۔ بہرحال، اما ییٚلہِ أمۍ کھیوٚو مٲنٛچھ رَژھا وَژھا، أمِس گٔژھ وُپھاٹھ۔ کیٛاہ گوٚنس؟ وُپھاٹھ۔ وُپھاٹھ۔ مٲنٛچھ چھُ گرم، سُہ چھُ نار۔ نٮ۪صٕف راتھا ییٚلہِ وٲژ، اما یہِ چھُ کران ہُہ ہُہ۔ کیٛاہ چھُ کران؟ ہُہ ہُہ۔ ہُہ ہُہ۔ زبردست۔ أمۍ کٔر کٲم، أمۍ خانٛدارِنۍ دوٚپُس، "ژےٚ کیٛاہ وُچھُتھ تھٲومٕتۍ؟" ہَتَے ختم۔ أمِس گوٚو نا نار، یہِ چھُ وَنان وۄنۍ گُرۍ شُرۍ تہِ۔ کیٛاہ؟ بس۔ وٕچھ نا مٲنٛچھ، أمِس ٲس نا نیٚنٛدٕر پیٚمٕژ، یہِ مٲنٛچھ چھُ ووٚتھمُت، یہِ چھُ أمِس پیوٚمُت اورٕ یَپٲرۍ، اورٕ یَپٲرۍ، أمِس چھُ سٲرسٕے لٲرِتھ پانَس۔ کیٛاہ چھُس لٲرِتھ؟ سٲرسٕے۔ سٲرسٕے۔ أمۍ کٔر اَمہِ مَچہِ منٛز یہِ ییر چھۄکرووُن۔ کیٛاہ؟ چھۄکرووُن۔ أمِس چھُنا وُپھاٹھ ووٚتھمُت۔ ییٚلہِ چھۄکرووُن، بس دیُتُن ڈُلۍ گیُن۔ کیٛاہ دیُتُن؟ ڈُلۍ گیُن۔ ڈُلۍ گیُن۔ أمِس بَنیو کَٹھ۔ یہِ بَنیو کَٹھٕے ہیوٗ۔ ییر آس نا اَتھ منٛز سٲرسٕے۔ مٲنٛچھَس کُن لاریو سُہ۔ آ۔ یہِ خانٛدارِنۍ ووٚن، دوٚپنَس، "تو پیوٚو تاپھ۔" یہِ ہُشار ییٚلہِ گٔیہِ، دوٚپنَس، "تو ژٕ کیٛاہ کَران؟" دوٚپنَس، "ہَتے مےٚ کھیٚیہِ نا مٲنٛچھ۔" دوٚپنَس، "اچھا۔" دوٚپنَس، "مےٚ گوٚو نہٕ وُپھاٹھ، مےٚ چھُنہٕ تَران فِکرِ بہٕ کیٛاہ چھُس کَران۔ وۄنۍ کَریٛاے مےٚ، مےٚ دوٚپ وۄنۍ گژھٮ۪م فرق اَمہِ سۭتۍ۔ مےٚ کَریٛاے وۄنۍ یہِ ییرٕ موٚٹھ، یہِ چھٔکراوُم۔ یہِ اوس مےٚ مٲنٛچھ لاریومُت سٲرسٕے پانَس۔ مےٚ دِژ اَتھ ڈُلۍ گیُن، یہِ لاریوم پانَس سٲرسٕے۔ وۄنۍ کِتھَے کٔنۍ وۄتھٕ بہٕ صُبحن؟" دوٚپنَس، "پیوٚو تاوَن، ژٕ کیٛاہ کَرَکھ؟" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ژٕ کَر کٲم، وارَس منٛز چھِ تیٖرۍ، وارَس منٛز چھِ تیٖرۍ۔ تہٕ ژٕ گٔے یِمنٕے تیرٮ۪ن منٛز، مول ییٚلہِ صُبحن تیٖرۍ ترٛایہِ، یہِ ترٛایہِ اَپٲری کِنۍ تہٕ ژٕ ژٔلۍ زِ تیرٮ۪ن سۭتۍ اَپٲری کِنۍ تہٕ ژٔلۍ زِ گَرٕ۔" کیٛاہ ژٔلۍ زِ؟ گَرٕ۔ گَرٕ۔ دوٚپنَس، "تی؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "بہٕ دَپہٕ یِمَن، سُہ چھُ وُنہِ شیٚنٛگتھٕے۔ سُہ چھُ وُنہِ شیٚنٛگتھٕے۔" دوٚپنَس، "تی؟" دوٚپنَس، "اَوا۔" بہرحال، اَتہِ یا کۄکَر بانٛگ گٔژھ، یا کۄکَر بانٛگہِ برونٛٹھٕے پَہَن۔ أمۍ چھُنا یہِ بوٚرمُت تیٖرۍ وارَس منٛز۔ کَتھ منٛز؟ تیٖرۍ وارَس۔ تیٖرۍ وارَس۔ اما یِمَن آیہِ اَمی دۄہ ژوٗر۔ کیٛاہ آیہِ؟ ژوٗر۔ ژوٗر۔ یِم ییٚلہِ ژوٗر آیہِ، یِم چھِ دِوان نَم۔ کُس کَٹھ چھُ بوٚڑ؟ کیٛاہ؟ کُس کَٹھ چھُ بوٚڑ؟ بہرحال، اَتہِ وُچھ یِمو یِہوٚے کَٹھ بوٚڑ۔ أمِس چھُنا موٗن تہِ زبردست۔ یہِ چھُ چھُرڈی ہیوٗ۔ بوٗزتھا؟ اما یِمو تُل تہٕ لوٚدُکھ نَکھَس۔ کیٛاہ لوٚدُکھ؟ نَکھَس۔ یہِ چھُنا وۄنۍ برٛونٛٹھمِس اَتھٕ زٕ تہِ دِتھ پَتھرِ کُن تہٕ زنٛگہٕ زٕ تہِ۔ ہُمَن باسیو نا یِہوٚے چھُ۔ یِمو تُل تہٕ لوٚدُکھ نَکھَس۔ تہٕ درٛاے ژوٗر ہٮ۪تھ کَٹھ۔ کیٛاہ درٛاے؟ کَٹھ چھِ پَکان۔ یِم ییٚلہِ واریاہَن گٔے، اَتھٮ۪ن آو دوٗد۔ کیٛاہ آو؟ دوٗد۔ دوٗد۔ یِم ژوٗر چھِ دَپان، ہو، یَپٲرۍ گژھِ ہا نزدیٖک، یَپٲرۍ۔ یَپٲرۍ گژھِ ہا نزدیٖک، گاش چھُ لوٚگ عمل کَرنہِ۔ لہذا کٔرِتھ أسۍ گژھو ژھوٚٹہِ وَتہِ، أسۍ گژھو ژھوٚٹہِ وَتہِ۔ ہُہ چھُکھ وَدان نَکھٕ پٮ۪ٹھ وول چھُکھ وَنان، پھِرکَٹھ نا۔ دَپان چھُ، بہٕ آیَس کالہٕ ییٚمہِ وَتہِ۔ کیٛاہ؟ یِمو تُل تہٕ دیُتُکھ دارِ، دوٚپُکھ، أسۍ رٔٹۍ کٔمۍ تام بَلاے۔ بَلاے۔ یِمو دیُت دَرِ پانہٕ ژٔلۍ۔ کیٛاہ پانہٕ؟ ژٔلۍ۔ ژٔلۍ۔ ہُہ ییٚلہِ ووٚتھ تھوٚد، أمۍ دِژ نظرا گُزرا، ہُم ژٔلۍ نا ژوٗر۔ یہِ تہِ دَیو تہٕ چھُ، یہِ تہِ پَکان اَمی وَتہِ وۄنۍ پننہِ وَتہِ۔ کیٛاہ؟ ووت گَرٕ۔ گَرٕ ییٚلہِ ووت تہٕ ساسہٕ گاشٕے چھُنا، تہٕ ژاو اَندَر۔ ماجہِ دوٚپُس، کیٛاہ؟ ییٚمۍ ووت دروازٕ، دوٚپنَس، موجے، دوٚپنَس، دروازٕ ترٛاو۔ أمۍ ییٚلہِ دروازٕ ترٛوو، دوٚپُس، ژےٚ کیٛاہ چھُے گوٚمُت؟ دوٚپنَس، ہَتَے کِہیٖنۍ نہٕ۔ یِتھ کٔنۍ سپدیو واقعہ۔ لہذا کٔرِتھ أمۍ کٔر کٲم جل جل، یہِ ٲس پۄرُش، یہِ ٲس برونٛٹھمٮ۪ن خلقن ٲس پتہ یہِ کِتھ کٔنۍ وۄتھِ۔ أمۍ کٔر کٲم، أمۍ جل جل بنووُن وُشُن آبہٕ دیٖگچا سۄکھبُل، تہٕ یہِ ژھُننَس پھِرِتھ تہٕ ییر ووٚتھ سٲلِم تھوٚد۔ مٲنٛچھ کوٚملیو نا؟ مٲنٛچھ ییٚلہِ کوٚملیو، ییر پیوٚو پتھر۔ ہُہ بنیو بیٚیہِ تیُتھُے یُتھ اوس۔ دوٚپنَس، "بیٚہہ، ژٕ نا با لگٮ۪تھ۔" کیٛاہ؟ ژٕ نا با لگٮ۪تھ، وۄنۍ نا با دِمَے بہٕ تور گژھنہٕ کینٛہہ۔ تہٕ بیوٗٹھ پانَس وۄنۍ أنٛدرٕ کَنہِ، چیٚیَکھ چایا پایا ماجہِ پٔتھرو تہٕ ترٛاوتَکھ یِم أتھۍ تھَسٕے۔ ہُم ییٚلہِ صُبحن نیٚنٛدرِ ؤتھۍ، ہُم چھِ دَپان، "ہَتو، زامتُر کوٚت گوٚو؟" ہُہ لٔجِکھ نۄش وَنٕنۍ، دوٚپُن، "نہ، سُے درٛایاو کالَے۔ تٔمۍ دوٚپُن، موج چھِ گَرِ کُنی زٔنۍ، بہٕ گژھٕ گَرَے۔" سُہ تٔمۍ نا مونُے پَتہٕ ییٚتہِ بِہُن۔ سُہ ووٚنُن نا وۄنۍ اَپُز۔ سُہ گٔیاو کالَے۔ دوٚپ مےٚ، "کَشا اَدٕ کیٛاہ؟" تہٕ تِم گٔے تور، أسۍ آے یور۔ یِہوٚے ہبا گٔے جوک دٔلیٖل۔ کیٛاہ گٔے؟ جوک دٔلیٖل۔ بوٗزتھا؟ لہذا کٔرِتھ، یَتھ دُنیاہَس منٛز کیٛاہ چھُ ہیوٚن تہٕ نیُن؟ یَتھ منٛز چھِ کَتھا باتھا، ہاں، جوکا وَنُن، دٔلیٖلا وَنٕنۍ، بوٗزتھا؟ تہٕ لہذا کٔرِتھ تِم گٔے خۄدایَس حوالہٕ تور، تہٕ أسۍ آے یور۔